سانہِ زندگی کیٛاہ سپدِ؟ ییٚلہِ أسۍ مُصیٖبتس منٛز آسو، تہٕ کیٛاہ خۄداے رُکاویا تتھ؟ مےٚ چھُ یہِ خیال پسند۔ مُقدس کِتاب چھِ اَسہِ وَنان زِ ژوٗر چھُ یِوان ژوٗر خٲطرٕ یا مارنہٕ باپتھ یا تبٲہی خٲطرٕ۔ مگر عیسیٰ ہن ووٚن، "بہٕ آس"، تہٕ تیٚلہِ چھِ أسۍ میلان خۄدٲیی مُدالخت۔ شیطان چھُ پوٗرٕ طاقتہٕ سۭتۍ تبٲہی یژھان، تہٕ عیسیٰ چھُ یِوان سارنٕے کتھن منٛز مُدالخت کران، ونان چھُ، "بہٕ چھُس اَوٕ موٗجوٗب آمُت زِ تُہنٛز زندگی میلہِ سۄلبہٕ سۄلبہٕ راحت"، تہٕ بہٕ چھَس تۄہہِ ونُن یژھان زِ یوٚدوَے تۄہہِ زندگی منٛز محسوٗس سپدِ فقط تبٲہی، مُصیٖبت، غم تہٕ پریشٲنی، یہِ تہٕ پھُٹمُت دِل، عیسیٰ آو یُتھ تۄہہِ زندگی ہُنٛد لُطف تُلِو۔ خۄداے چھُ سورُے نوِ سرٕ بنٲوِتھ ہٮ۪کان۔ أزچہِ کانفرنسہِ منٛز پٔزۍ پٲٹھۍ پوٚر اَسہِ زِ خۄداے چھُ اَسہِ نوٚو زندگی بخشان ہمیشہٕ۔ اَسہِ پوٚر پٔزۍ پٲٹھۍ یہِ۔ خۄداے چھُ اَسہِ نٔو زندگی بخشان۔ میون دِل اوس پھُٹمُت، میٲنۍ مٲلۍ ٲسٕم ناکام کٔرمٕژ، ماجہِ ٲسٕم ترٛٲوِتھ ژھٕنمٕژ تہٕ کوٚرُم تِتھِس اِنسانَس سۭتۍ خانٛدر، یَس زَن تعلُقات ٲسۍ دوٚیمٮ۪ن کینٛژَن زنانَن سۭتۍ، تہٕ چھٔکرَس کیٛاہ پیوٚو تَس جیل گژھُن۔ توٚتام وٲژٕس بہٕ 23 ؤرِش۔ مےٚ ٲس وٲنٛجہِ چھَلہٕ چھۄنٛگٕر گٔمٕژ، مےٚ اوس نہٕ صحیح سونٛچُن تَگان۔ میانہِ خٲطرٕ اوس سورُے غلط۔ بہٕ ٲسٕس نفسیاتی طور کمزور۔ بہٕ ٲسٕس نہٕ ہٲرِتھ تہِ ہٮ۪کان تہٕ نہ اوسُم تسلیٖم کرُن تگان۔ یہِ بہٕ یژھان ٲسٕس، تَمہِ خٲطرٕ ٲسٕس لڑنہٕ خٲطرٕ تیار۔ یِتھ پٲٹھۍ زِندٕ روزُن چھُ مُشکِل۔ بہٕ چھَسو ایٖماندٲری سان وَنان زِ تٔمۍ بنوو مےٚ دُبارٕ من، تہٕ بہٕ کیٛاہ وَنو تۄہہِ زِ بہٕ کۭژاہ شُکر گُزار چھَس خۄداے سٕنٛز، ییٖژاہ ہن وَنو زِ خۄداے یہِ کینٛہہ أمۍ سٕنٛدِ خٲطرٕ چھُ أکۍ سٕنٛدِ خٲطرٕ کران، سُہ چھُ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِ خٲطرٕ کران۔ آز پزِ تۄہہِ برونٛہہ کُن یِتھ سمجھُن تہٕ تس پٮ۪ٹھ یقیٖن کرُن زِ سُہ ہیٚکہِ بڑِ کھۄتہٕ بوٚڑ مسلہٕ تہِ ٹھیٖک کٔرِتھ۔ پٔزۍ پٲٹھۍ ہیٚکہِ سُہ بڑِ کھۄتہٕ بوٚڑ مسلہٕ تہِ أنٛزرٲوِتھ ہمیشہٕ۔ پٔزۍ پٲٹھۍ۔ مےٚ چھُ یہِ پسنٛد، 4:4 یوحنا، اَسہِ چھُ خۄداے سُنٛد حریٖف یا شیطان ہرنومُت۔ شیطانس چھَنہٕ ہرناونٕچ کوٗشِش کٔرمٕژ، سُہ چھُ گۄڈَے ہرنومُت۔ بایبل چھُ وَنان زِ أسۍ چھِ أکِس فتح سٕنٛدِ کھۄتہٕ بٔڑۍ، تسٕنٛدِ رحم و کرمہٕ دٔسۍ، یُس اَسہِ لول چھُ بران، پٔزۍ پٲٹھۍ، یُس اَسہِ لول چھُ بران۔ یوٚدوَے أسۍ سۭتۍ خۄداے چھُ، تیٚلہِ کُس ہیٚکہِ اَسہِ مُخالفت کٔرِتھ؟ پٔزۍ پٲٹھۍ، اگر اَسہِ سۭتۍ خۄداے چھُ، تیٚلہِ ہیٚکہِ نہٕ کانٛہہ تہِ اَسہِ سۭتۍ مُخالفت کٔرِتھ۔ پتہ چھُو، ییٚلہِ تُہۍ خۄدایَس سۭتۍ جُڑان چھِو تہٕ تسُنٛد حساب چھُ ییٚمہِ دُنیا کہِ حساب نِش الگ آسان۔ یَتھ دُنیاہَس منٛز چھِ تۄہہِ مسلہٕ، مسلہٕ، مسلن پٮ۪ٹھ مسلہٕ، مسلیات، مُصیٖبت بنان۔ ؤلِو وٕچھو اکھ لۄکُٹ بہی کھاتہٕ، یُس مےٚ خۄداے سُنٛد حساب کِتاب ہاونہٕ خٲطرٕ بنوومُت چھُ۔ یوٚدوَے تُہۍ یہِ وٕچھِو تہٕ تُہۍ سمجھِو پٲنۍ پانے یِم سٲری مسلہٕ ندارت۔ تہٕ خۄداے سٕنٛز عنایت، معٲفی، رحم، وۄمید، بھروسہٕ، لول تہٕ سکوٗن۔ پٔزۍ پٲٹھۍ۔ اوہو، کُل جمع راحت، ٹیکس ادا کوٚرمُت، پوٗرٕ بچت تُہنٛز زندگی۔ اوہو، کُل جمع راحت، ٹیکس تہِ چھُ ادا کوٚرمُت، پوٗرٕ بچت چھِ تُہنٛز زندگی۔ پٔزۍ پٲٹھۍ چھِ تُہنٛز زندگی۔ آمیٖن۔ بہٕ ٲسٕس تتھ مُتعلق سونٛچان، تۄہہِ چھا پتہ، خۄداے سۭتۍ جُڑِتھ چھُ سورُے حساب بدلان۔ مےٚ چھُ مُقدس کِتابہِ ہُنٛد سُہ لۄکُٹ لفظ پسنٛد، خۄداے، کیازِ کہِ بہٕ چھَس یہِ وَنُن یژھان زِ کُنہِ تہِ جایہِ ٲسۍتن کینٛہہ تہِ چلان، خۄداے سٕنٛزِ مداخلت سۭتۍ چھُ سورُے کینٛہہ بدلان۔ مُقدس کِتابہِ ہُنٛد 7:9 ایکٹ ہاوو تۄہہِ۔ ؤلِو ہاوو تۄہہِ سُہ 7:9 ایکٹ تۄہہِ سکرینس پٮ۪ٹھ تہِ۔ یعقوب سٕنٛدیو اولادو کُن، یوسف مصر گژھن والٮ۪ن لوٗکن، مگر تِمو کُن سُہ لوٗکن تہٕ مگر خۄدایَن سٲری ؤنِو، مگر خۄدایَن ؤنِو سٲری، مگر خۄداے ؤنِو، خۄداے ؤنِو تُہۍ سٲری۔ ؤنِو تُہۍ سٲری، مگر خۄدایَن۔ یور کُن وٕچھِو، خۄدایَن ساروی کھۄتہٕ لۄکُٹ اولاد۔ باقٕے سٲری لوٗکھ ٲسۍ تس سۭتۍ حسد کران، کیازکہِ سُہ اوس پننِس مٲلۍ سُنٛد ٹوٹھ۔ مےٚ چھُنہٕ باسان اَمیُک مطلب چھُ زِ مول اوس تس بقایو کھۄتہٕ زیادٕ محبت کران، مگر اوس ساروی کھۄتہٕ لۄکُٹ، تہٕ شاید ما آسہِ ہے بقایو کھۄتہٕ لۄکُٹ تہِ باسان۔ یوٚدوَے تُہۍ ساروی کھۄتہٕ لۄکٕٹۍ ٲسوٕ، تہٕ تیٚلہِ تۄہہِ سٲرسٕے زِندگی بوزُن، آ، ژےٚ نِش چھُ پرٛٮ۪تھ کانٛہہ چیٖز۔ اَسہِ پیٚیہِ محنت کَرٕنۍ۔ ژےٚ چھُے وۄنۍ سورُے تیار میلان۔ ژےٚ چھُے سورُے میلان ہمیشہٕ خٲطرٕ۔ ژےٚ نِش چھُ سورُے، اَسہِ چھِ محنت پٮ۪وان کَرٕنۍ۔ آمیٖن۔ اَسہِ چھُ اَکہِ دۄہ لۄکُٹ نیٚچوٗ وَنان، میٛانہِ پٲدٲیِس خوشی کینٛہہ رُکٲوِتھ، بہٕ چھُس نہٕ کِہیٖنۍ کَران۔ خٲر، یوسف تہِ اوس تیُتھ۔ پتہ چھُ، سُہ اوس ساروی کھۄتہٕ لۄکُٹ تہٕ تسٕنٛدۍ مٲلۍ دیُت تس اکھ خوٗبصوٗرت کوٹ، تہٕ ییٚلہِ تٔمۍ سُہ نال لوگ تہٕ تَمہِ کِنۍ گوٚو سُہ تسٕنٛدِس باین تسُنٛد ضد تہٕ گٔے سٮ۪ٹھاہ ناراض، یِژھ نفرت گٔیَکھ تہٕ تس تُلُکھ تہٕ کرنُکھ غلامن ہٕنٛدِ باپٲرٮ۪ن تہٕ مٲلِس ووٚنُکھ زِ تس گٔے جنگلی جانور کھٮ۪تھ۔ تِمن اوس پانس سۭتۍ سُہ کوٹ یتھ خوٗن لور اوس۔ مگر خۄداے سٕنٛز نظر ٲس یوٗسفس پٮ۪ٹھ۔ سۄ ٲس یوٗسفس پٮ۪ٹھ، تٔمۍ سٕنٛز نظر۔ تہٕ خۄدایَن کوٚرنس رحم۔ کمال چھُ یہِ زِ خۄداے سٕنٛدِ رحم سۭتۍ چھُ زندگی بدلِتھ ہٮ۪کان، تہٕ یِمن تس پٮ۪ٹھ یژھ پژھ چھِ، تِمن میلہِ ضروٗر رحم و کرم۔ پرٛٮ۪تھ دۄہ گژھن پنٕنۍ گۄناہ قبوٗل کٔرِتھ عبادت کرٕنۍ۔ بہٕ یوٚت تہِ گژھان چھَس، مےٚ چھُ تتہِ خۄداے سُنٛد رحم و کرم میلان۔ خۄداے چھُ تِتھۍ دروازٕ یَلہٕ ترٛاوان، یُتھ زَن تُہۍ حٲران گٔژھِو۔ میٛٲنۍ نیٚچوۍ ووٚن زِ پٔتمہِ ہفتہٕ چھُ اَسہِ پٮ۪ٹھ رحم و کرم سپُدمُت۔ وۄنۍ چھِ اکھ زنان پٔزۍ پٲٹھۍ بھارتس منٛز اکھ تھدِ درجٕچ افسر بنان، یُس مےٚ پٔزۍ پٲٹھۍ پسند چھُ۔ پٔزۍ پٲٹھۍ چھُ مےٚ یہِ بڑٕ پسند۔ سۄ چھِ تھدِ درجٕچ افسر بنان تہٕ تٔمۍ چھُ سانہِ خٲطرٕ بھارتٕچہِ نمبر 1 قومی ٹی وی چینلس پٮ۪ٹھ سانہِ پروگرام خٲطرٕ بٔڑ کتھ کٔرمٕژ۔ پٔزۍ پٲٹھۍ چھِ تٔمۍ بٔڑ کٔڑمٕژ، تَمہِ خٲطرٕ وَتھ کٔڑمٕژ۔ تہٕ وۄنۍ چھِ سۄ اَسہِ واریاہ بھارتس منٛز ٹی وی دٔسۍ وٕچھان۔ بھارتس منٛز چھِ أسۍ کٲفی جایَن پھٔہلیمٕتۍ تہٕ یِتھ پٲٹھۍ ہٮ۪کو أسۍ وۄنۍ دۄگنہٕ لوٗکن تام وٲتِتھ تہٕ سٲنۍ نشریات چلہِ 16 زبانن منٛز۔ أسۍ چھِ رحم و کرم۔ بیٚیہِ تہِ چھِ کینٛہہ ونُن یژھان۔ فینٹن، مسوری ہٕنٛز اکھ خوتوٗن آسہِ ہے 30 ؤرِیو پٮ۪ٹھٕ قومس مُقدس کِتابہِ ہٕنٛز تعلیٖم دِوان۔ یوٚدوَے تس خۄداے دِیہِ ہے نہٕ ساتھ، کیٛازِکہِ ییٚلہِ خۄداے رحم و کرم چھُ کران، تہٕ تیٚلہِ کیٛاہ چھُ سُہ کران؟ تہٕ شیطانس چھُ پٔزۍ پٲٹھۍ پوٚت پٮ۪وان ہیوٚن، ییٚلہِ زن اکھ خۄداے رحم و کرم چھُ کران، تہٕ شیطانس کیٛاہ چھُ پٮ۪وان کرُن؟ تٔمِس چھُ پٮ۪وان پوٚت ہیوٚن ہمیشہٕ، کیٛازِکہِ خۄداے چھُس رحم و کرم دِوان۔ آمیٖن۔ مگر یوسفن کٔر شروٗعات اَکہِ دۄبہِ پٮ۪ٹھ تہٕ ووت أکِس محلس تام۔ تس اوس فرعون علاوٕ مصر منٛز ساروی کھۄتہٕ زیادٕ اختیار، تہٕ تس میوٗل اَکُے چیٖز، تہٕ بہٕ چھَس یژھان زِ یہِ سمجھِو تُہۍ، یہِ چھُ تُہنٛدِ خٲطرٕ سمجھُن ضروٗری۔ اکھ کتھ یۄس یوسفس سمجھ آمٕژ ٲس زِ اختیار چھُ طاقتہٕ ورٲے میلان، تہٕ تس سۭتۍ یہِ تہِ کینٛژھا اوس سپُدمُت، تمہِ پتہٕ کوٚر تٔمۍ سارنٕے سۭتۍ زبر سلوٗک۔ تۄہہِ بوٗزوٕ شاید میون۔ مےٚ ؤنۍ اَکٲے کَتھ زِ تَس یہِ گاو تہٕ تہِ گاو، مگر سُہ اوس پرٛٮ۪تھ کٲنٛسہِ سۭتۍ زبر ورتاو کران ہمیشہٕ۔ زنان چھِ تٔمۍ کیٛاہ کوٚر تہٕ سۄ ییٚتہِ گٔے، تٔمۍ کٔر تَتہِ جٲنی، یُس جُرم تہِ اوس نہٕ کوٚرمُت۔ پٔزۍ پٲٹھۍ تٔمۍ کیٛاہ کوٚر؟ سُہ یوٚت تہِ گوٚو، تٔمۍ کٔر لوٗکَن سۭتۍ جٲنی۔ یُس جُرم تٔمۍ اوس نہٕ کوٚرمُت، تَمہِ خٲطرٕ روٗد سُہ 13 ؤرین جیلس منٛز۔ تٔمۍ کوٚڑ اکھ بیکر تہٕ اکھ بٹلر تَمہِ منٛز تہٕ پتہٕ گوٚو سُہ تِمن مٔشِتھ۔ بہٕ کیٛاہ وَنہٕ، یوٚدوَے تۄہہِ مُصیٖبت آسہِ زِندگی منٛز تہٕ ساروی کھۄتہٕ جان کَتھ گٔے زبر رویہِ تھاوُن تہٕ سارنٕے سۭتۍ جان ورتاو کَرُن۔ تہٕ یوٚدوَے دۄشوٕنی چیٖزن آسن نہٕ، تیٚلہِ پوشہِ نہٕ شیطان تۄہہِ کینٛہہ۔ تۄہہِ بوٗزوٕ؟ مےٚ مہ ؤنۍزیو دُبارٕ۔ مےٚ ووٚن، تۄہہِ زِندگی منٛز مُصیٖبت آسہِ تہٕ تۄہہِ چھُ فقط پنُن ورتاو ٹھیٖک تھاوُن۔ یوٚدوَے یہِ کٔرِو تہٕ شیطان پوشہِ نہٕ تۄہہِ کینٛہہ۔ اگر تُہۍ جان ورتاو کٔرِو سارنٕے سۭتۍ، سُہ پوشہِ نہٕ تۄہہِ کینٛہہ زٕہٕنۍ۔ سُہ ہیٚکہِ نہٕ یہِ کٔرِتھ۔ مےٚ چھِ دانیل سٕنٛدۍ دوستن شدرے تہٕ عبدگنو سٕنٛز کہانی پسند۔ او میانہِ خۄدایہِ، یہِ کہانی پٔرِتھ چھَس بہٕ پرٛٮ۪تھ ساتہٕ جوشَس یِوان لاینہٕ، تہٕ یِتھ پٲٹھۍ چھَس بہٕ یہِ وَنان، زَن چھُ فوراً کمال سپدان۔ تہٕ تۄہہِ چھُ مےٚ سۭتۍ برداشت کَرُن، کیٛازِکہِ أکِس مِنٹَس وَنہٕ بہٕ، تُہۍ ہیٚکِوُن تہِ کانٛہہ سٕنٛدِ دوستو دٔسۍ زٲنِتھ، تہٕ دانیل ٲس زبردست۔ تِم ٲسۍ لفظن پٮ۪ٹھ قٲیِم۔ یہِ ونن ہن تہِ کرہن، یہِ صحیح آسہِ ہے تہِ کرہن ضروٗر۔ تمہِ خٲطرٕ کیٛازِ پیٚیہِ ہے نہٕ تِمن کینٛہہ تہِ مُصیٖبت تُلُن؟ کاش از تہِ آسہن سٲنِس سماجس منٛز تِتھۍ لوٗکھ۔ تہٕ أسۍ کرو 22مہِ آیات شروٗع۔ سپُد یہِ زِ تُہۍ بوٗزِو۔ بادشاہن کوٚر حُکُم زِ سٲری گژھن تس سجدٕ دِنۍ تہٕ تس سٕنٛدِس بُتس تہِ، مگر تِم ٲسۍ نہٕ۔ تِم ٲسۍ نہٕ خۄدایَس ورٲے کٲنٛسہِ تہِ سجدٕ دِوان۔ خٲر، تِمو کیٛاہ کوٚر؟ شدرک، میشک تہٕ عبیدگونو ٲسۍ خۄداے سٕنٛز عبادت کران۔ تہٕ تِمو کیٛاہ ووٚن؟ تُہۍ دِیِو تٔمۍ سٕنٛدِس بُتھِس تہِ سجدٕ تہٕ تٔمِس تہِ، مگر تِمو کوٚر نہٕ کینٛہہ۔ تہٕ تِمو ووٚن، أسۍ ہٮ۪کو نہٕ یہِ کٔرِتھ۔ مگر بادشاہن ووٚن، یوٚدوَے کانٛہہ جُکِتھ سجدٕ دِیہِ نہٕ، سُہ یِیہِ أکِس دزوٕنِس کۄنٛدِ برہن۔ ہنا سوٗنٛچِو أکِس مِنٹس، أکِس دزوٕنہِ کۄنٛدِ۔ یوٚدوَے تُہۍ کانٛہہ بچن خٲطرٕ تس یا تس سٕنٛدِس بُتس برٛونٛہہ کنہِ کانٛہہ سجدٕ دِنہٕ خٲطرٕ ونہِ، تہٕ بہٕ سوٗنٛچہٕ زِ أسۍ تہِ کرو تس برٛونٛہہ کنہِ سجدٕ۔ ؤلِو وۄنۍ وٕچھو برٛونٛہہ کُن زِ کیٛاہ سپُدمُت اوس۔ بہٕ ونہٕ تۄہہِ وۄنۍ آیت 22۔ سۄ کوٚنٛد ٲس بادشاہ سٕنٛز منشا مُطٲبِق وُپھناونہٕ آمٕژ، اَوٕ کِنۍ یِمن شخصن شدرک، میشک تہٕ عبیدگنو تُلمٕتۍ ٲسۍ، تِم تہِ دٔدۍ، تہٕ تتھ وُپھنہِ کوٚنٛدِ منٛز آیہِ تِم ترٛاونہٕ۔ تہٕ پتہٕ چھُ بادشاہ نبوکدنصرس تہِ گوٚو حٲران، گھبراہٹ منٛز ووٚتھ تھوٚد تہٕ پرٛژھنس پنٕنۍ وزیرن، کیٛاہ أسۍ ترٛاوون نا اتھ دزوٕنِس نارس منٛز ترٛیٚشوَے شخص؟ تِمو ووٚن بادشاہس، یہِ چھِ حقیٖقت۔ تِمو ووٚننکھ، وٕچھِو، اتہِ چھِ ژور شخص، ییٚلہِ تہِ پکان چھِ نارس منٛز، تہٕ یِمن آو نہٕ کانٛہہ تہِ زخم۔ تہٕ ژوٗرمہِ چھِ خۄداے سٕنٛز فرزند سٕنٛز شکل، تہٕ تس دزوٕنِس کوٚنٛدِ منٛز اوس تِمن سۭتۍ خۄداے۔ پٔزۍ پٲٹھۍ اوس تِمن سۭتۍ خۄداے، تِمن سۭتۍ۔ سُہ اوس ژوٗرِم نفر یُس زن تِمن سۭتۍ خۄداے اوس۔ مےٚ چھُ یہِ بڑٕ خۄش کران۔ پٔزۍ پٲٹھۍ سُہ اوس خۄداے۔ مےٚ چھُ یہِ خۄش۔ یہِ اوس تِہنٛزِ زندگی ہُنٛد ساروی کھۄتہٕ مُشکِل دور تہٕ امہِ ساتہٕ آیہِ تِمن گنٛڈ تہِ کھولنہٕ۔ تُہۍ ٲسوٕ سونٛچان، یہِ ییٖژاہ پریشٲنی پتہٕ چھُ نہٕ تُہنٛزِ زندگی منٛز کِہیٖنۍ سپدان؟ شاید چھُ کُنہِ کُنہِ ساتہٕ خۄداے تہِ تُہُنٛد گنٛڈ کھولنہٕ باپتھ یِمن چیٖزن ہُنٛد استعمال کران۔ پٔزۍ پٲٹھۍ سُہ چھُ یِمن چیٖزن ہُنٛد استعمال کران تۄہہِ آزاد کرنہٕ باپتھ۔ تِم گٔے گٔنٛڈِتھ تہٕ آیہِ آزاد گٔژھِتھ۔ تہٕ دوٚیمِس ورقس پٮ۪ٹھ چھُ جان پٲغام، یِتھ پٲٹھۍ تہِ تِم درٛاے نٮ۪بر، تِمن اوس نہٕ کانٛہہ تہِ دزنُک اکھ آمُت۔ پٔزۍ پٲٹھۍ تہِ ییٚلہِ تِم نٮ۪بر درٛاے، تِمن اوس نہٕ اکھ تہِ زخم آمُت۔ تِمن اوس نہٕ اکھ لۄکُٹ تہِ زخم آمُت۔ ہیلیلویا۔ زانان چھِو؟ بہٕ کیٛاہ کرٕ نہٕ روب، مگر اکھ کتھ یۄس ونٕنۍ چھم، پرُس آو مےٚ سمجھ زِ ییٚلہِ بہٕ پنٕنۍ گوٲہی ٲسٕس دِوان زِ بہٕ چھَس ناپاک کرنہٕ آمٕژ، میٲنۍ مٲلۍ اوس میون استحصال کوٚرمُت۔ ناپاک چھُ اکھ زبر لفظ، مگر مےٚ چھُ گنٛزرٲوِتھ تھوٚومُت زِ یہِ کۭتِس کالس چلہِ۔ یہِ چلہِ 5 ؤرین تہٕ میٲنۍ مٲلۍ کوٚر میون استحصال 200 لٹہِ۔ یا تہِ حٲرٲنی زِ کِتھ پٲٹھۍ ہیٚکہِ کٲنٛسہِ اِنسانس گنٛزرٲوِتھ اکھ رژھ تہِ بٔچِتھ۔ بہٕ درٛایس امہِ منٛز تہٕ دزوٕنۍ بوے تہِ ٲس نہٕ مےٚ۔ یہِ چھِ حٲرٲنگی کہِ میٲنۍ پنٕنۍ مٲلۍ کوٚر مےٚ 22 لٹہِ، 200 لٹہِ استحصال، تہٕ حٲرٲنگی چھِ أکِس اِنسانس اوس نہٕ اکھ تہِ گاڈٕ جار۔ تہٕ ییٚلہِ بہٕ امہِ منٛز درٛایس تہٕ مےٚ اوس نہٕ اکھ تہِ دزوُن کینٛہہ تہِ۔ پٔکِو وۄنۍ۔ کرٛٮ۪کہٕ دِیِو کانٛہہ۔ مےٚ اوس نہٕ وُژُن۔ تُہۍ ہیٚکِو نہٕ مےٚ کُن وٕچھِتھ انداز تہِ لگٲوِتھ، یوٚدوَے مےٚ تۄہہِ ووٚنمُت آسہِ ہے نہٕ۔ تُہۍ ٲسِو سونٛچان زِ بہٕ آسہٕ سٮ۪ٹھاہ پٔرمٕژ لیٖچھمٕژ۔ اکھ خاص اختیار چھُ زِندٕ واژس یوٚت تام، تہٕ حقیٖقت چھِ بیٚیہِ تہِ کینٛہہ۔ بہٕ ٲسٕس کالج یژھان گژھٕنۍ۔ مگر کالیج ہیٚچِس نہٕ گٔژھِتھ۔ کیٛازِکہِ مٲلِس نِش الگ گٔژھِتھ پیٚیَم کٲم کَرٕنۍ۔ میٛٲنۍ ٹیٖچر ووٚن زِ مےٚ پَزِ جرنلزم کِس وظیٖفَس پٮ۪ٹھ کالیج گژھُن۔ تَس اوس پَے زِ مےٚ منٛز چھِ لیکھنٕچ سٮ۪ٹھاہ قٲبلیت، تہٕ نہ ٲسٕم کالیج گٔژھِتھ تہٕ نہ ٲسٕس بہٕ جرنلزمس منٛز ڈگری، تہٕ نہ اوس نہٕ مےٚ جرنلزم کانٛہہ تہِ سبق پوٚرمُت۔ تہٕ پٔزۍ پٲٹھۍ کِتھ کٔنۍ لیکھٕ ہا بہٕ کِتاب اگر نہٕ مےٚ پوٚرمُت اوس؟ بہٕ چھَس نہٕ یہِ یِتھ وَنان، بہٕ چھَس یِتھَے کٔنۍ یہِ وَنان۔ بہٕ چھَسو نہٕ کینٛہہ تہِ وَنان۔ یہِ چھُ خۄداے سُنٛد بجر۔ وٕچھِو، کانٛہہ فرق چھَنہٕ پٮ۪وان زِ تُہۍ کَتٮ۪ن چھِو۔ یوٚدوَے تُہۍ خۄداے یِن دِیِو تہٕ سُہ دِیِو تۄہہِ دُبارٕ زِندگی، پٔزۍ پٲٹھۍ دِیِو سُہ دُبارٕ زِندگی۔ اَمہِ سۭتۍ چھَنہٕ کانٛہہ تہِ فرق پٮ۪وان زِ گۄڈٕ کیٛاہ چھُو تۄہہِ کوٚرمُت۔ یوٚدوَے تُہۍ خۄدایَس یِن دِیِو، سُہ بَناوِ دُبارٕ تُہٕنٛز زِندگی۔ یوٚدوَے تُہۍ پَنُن رۄخ ٹھیٖک تھٲیِو تہٕ خۄداے دِیہِ یِنہٕ تہٕ سُہ کَرِ سورُے ٹھیٖک، تُہٕنٛدِ باپَتھ کَرِ سُہ سورُے ٹھیٖک۔ تُہۍ دِیِو خۄدایَس یِنہٕ تہٕ سُہ کَرِ تُہٕنٛز زِندگی ہمیشہٕ خٲطرٕ ٹھیٖک۔ سُہ ییٚلہِ کٲنٛسہِ خٲطرٕ کَرِ، سُہ کَرِ میٛانہِ خٲطرٕ تہِ سُے۔ یہِ کمرٕ چھُ کہانیو سۭتۍ بٔرِتھ۔ مُمکِن چھُ بقاین کہانین مُقابل باسہِ میٲنۍ کہانی اکھ جشن۔ بہٕ چھَس نہٕ وَنان مےٚ یوت آسہِ خراب وقت وٕچھمُت، تۄہہِ منٛز تہِ آسہِ واریاہو کانٛہہ واقعہ، کانٛہہ حٲدثہٕ سپُدمُت۔ تَمہِ پتہٕ تہِ چھُ خۄدایَس تۄہہِ پٮ۪ٹھ فخر، کیٛازِکہِ تۄہہِ ووت نہٕ تس سٕنٛز عبادت کران۔ آز یژھِو تُہۍ زانُن زِ دُنیاہَس منٛز کیٛاہ چھُ لوٗکَن سپُدمُت یا نارَس منٛز پھٔٹمٕتۍ یا غلط کامہِ کَروٕنۍ لوٗکھ، تِمَن خٲطرٕ چھُنہٕ یہِ جواب۔ آز بہٕ وَنو تۄہہِ تَتٮ۪ن، پٔزۍ پٲٹھۍ ییٚتٮ۪ن تۄہہِ جواب میلہِ، آز وَنو بہٕ تۄہہِ، ییٚتٮ۪ن میلوٕ تۄہہِ جواب۔ مگر خۄداے، مےٚ چھُ پٔزۍ پٲٹھۍ، مےٚ چھُ یہِ پسنٛد۔ خۄداے، مےٚ چھُ سُہ پسنٛد۔ أسۍ ٲسۍ وُنہِ پننٮ۪ن گۄنہن منٛز ہٮ۪نہٕ آمٕتۍ۔ خۄدایَن سوٗز پنُن کُن اولاد سانہِ باپتھ مرنہٕ خٲطرٕ۔ مگر خۄدایَن رُکٲو سٲنۍ زندگی منٛز گۄناہ، غریٖبی، پٔزۍ پٲٹھۍ انہِ گٔٹِس منٛز اوٚنُن گاش سانہِ خٲطرٕ۔ گاش اوٚنُن انہِ گٔٹِس منٛز اَسہِ خٲطرٕ۔ پٔزۍ پٲٹھۍ خۄداے سٕنٛز مُداخلت سۭتۍ کیٛاہ چھُ سپدان؟ وۄنۍ دِمہٕ تِمن لوٗکن مشورٕ، یِمن تِتھِس سۭتۍ خانٛدر آسہِ سپُدمُت، یُس نہٕ خدمت آسہِ کران خۄداے سٕنٛز زانٛہہ تہِ۔ أکِس مِنٹس کرو پٔزۍ پٲٹھۍ أسۍ سۄ کتھ، پولُس سٕنٛز کتھ، یُس زن جوشہٕ سان مسیحن مارُن اوس یژھان تہٕ تکلیف دیُن اوس یژھان۔ سٹیپن سٕنٛز جنگ بٲزی سۭتۍ تہِ اوس خۄش۔ سُہ اوس سٮ۪ٹھٕے زیادٕ مذہبی انسان، تس اوس گھمنڈُک مسلہٕ۔ یہِ تہِ سُہ کران اوس، تس پٮ۪ٹھ اوسُس سٮ۪ٹھاہ فخر۔ سمٲجی دٔرِس منٛز اوس تس سٮ۪ٹھاہ عزت تہٕ سُہ اوس گُرِس پٮ۪ٹھ سوار، یِتھ پٲٹھۍ کالہِ لوٗکھ ٲسۍ آسان، تہٕ سُہ اوس بیٚیِس أکِس شہرس کُن گژھان تہٕ اچانک وُچھ تٔمۍ خۄداے دیُتُن گُرِس پٮ۪ٹھ دٲرِتھ، کوٚرُن اوٚن، کٔرِن تس سۭتۍ کتھ۔ پٔزۍ پٲٹھۍ وۄنۍ ونو، بہٕ ونو وۄنۍ اکھ کتھ تۄہہِ، یس سٕنٛز تہِ دُعا چھِ آسان کران، تس چھُنہٕ معلوٗم آسان زِ کیٛاہ چھُ سپدن وول۔ أمِس چھَنہٕ کانٛہہ پرواے زِ کانٛہہ کوٗتاہ تہِ گۄناہ گار ٲسۍتن یا عام انسان، تہٕ سُہ کوٗتاہ تہِ ٲسۍتن خۄدایس برخلاف، خۄداے گوٚو بیٚیہِ نموٗدار، تِہنٛز زندگی ہیٚکہِ تسٕنٛز مُداخلت سۭتۍ بدلہٕ نِتھ۔ آمیٖن۔ مگر خۄداے، میٲنِس دفترس منٛز آو وننہٕ، زیادٕ گُزٲرِش چھِ تِہنٛز دُعا کرنس منٛز آمٕژ، یہِ تِہنٛدۍ ٹٲٹھۍ چھِ۔ مےٚ چھُ احساس زِ لُکن آسن شُرٮ۪ن خٲطرٕ تڑپان۔ یس سۭتۍ خانٛدر آسہِ سپُدمُت، تِہنٛز مم تہٕ ڈیڈ تہٕ بقاین باین تہٕ دوستن ہٕنٛدِ خٲطرٕ، ییٚلہِ زن تۄہہِ پتہ چھُو زِ خۄدایس نِش کوٗتاہ چھُ مُمکِن، تمہِ پتہٕ تہِ لوٗکھ دُکھی نظرِ گژھان تہٕ تُہۍ چھِو نہٕ وۄنۍ تِمن تام وُنہِ واتان۔ دِل چھُ پھُٹان، مگر یہِ ونو زِ پٔزۍ پٲٹھۍ ونو، خۄداے چھُ خۄداے۔ تس مٔنٛگِو دُعا خۄدایہِ مُداخلت باپتھ۔ ؤلِو وٕچھو وۄنۍ کُرنِتیو کیٛاہ چھُ مُقدس کِتابہِ 5:6 منٛز ووٚنمُت، کیٛازِکہِ ییٚلہِ أسۍ مقدونیہ وٲتۍ تہٕ تتہِ میوٗل نہٕ اَسہِ جسمٲنی آرام۔ پٔزۍ پٲٹھۍ میوٗل نہٕ تتہِ اَسہِ جسمٲنی آرام۔ وۄنۍ بوٗزِو یہِ، مگر اَسہِ اوس تہٕ اَسہِ اوس 14 پٔہرۍ تکلیٖف۔ کِہیٖنۍ میوٗل نہٕ جسمٲنی آرام تہٕ 14 پٔہرۍ اوس تکلیٖف۔ اَسہِ نٮ۪بر ٲس لڑٲے تہٕ أنٛدری ٲس خطرناک کتھٕ، مگر خۄداے مےٚ چھُ پسنٛد تہٕ ونُن یژھ زِ یِتھ پٲٹھۍ ہٮ۪کہٕ بہٕ اکھ عمارت چلٲوِتھ، مگر خۄداے چھُ دۄکھ لدن ہٮ۪مت دِوان، زِندٕ تھاوان تہٕ آرام تہٕ دِوان چھُ، پٔزۍ پٲٹھۍ چھُ دِوان دۄکھ لدن آرام سُہ۔ تہٕ ٹِٹس سٕنٛدۍ دٔسۍ تہِ چھُ آرام تہٕ حوصلہٕ تہٕ خوشی میلان۔ تِم ٲسۍ ہٮ۪مت گٔمٕتۍ، پس ہٮ۪مت ٲسۍ گٔمٕتۍ، خوف زد گٔمٕتۍ، مگر خۄداے زانان چھُ یوٚدوَے۔ ہٮ۪مت میلہِ نہٕ تہٕ ناراض مہ گٔژھِو لوٗکن پٮ۪ٹھ۔ مےٚ تہِ کوٚر ؤری وادن یی خٲر۔ مےٚ اوس حوصلہٕ میلُن، افسوس چھُم ییٚمہِ کتھِ ہُنٛد زِ لوٗکھ چھِ سمجھان زِ تۄہہِ پزِ بیٚیہِ ضروٗرت وِزِ حوصلہٕ دیُن، یُتُے یوت نہٕ۔ تِم تہِ آسن کُنہِ جایہِ حوصلہٕ باپتھ ٹھٔہرِتھ۔ پٔزۍ پٲٹھۍ آسن کُنہِ جایہِ حوصلہٕ باپتھ ٹھٔہرِتھ۔ بہٕ آتھوارِ دۄہ گژھٕ اسوٕنہِ ہٕنٛزِ کٲنٛسہِ ہُنٛد چرچہِ منٛز وٕچھُن تہٕ ونُن، کیٛاہ ونہٕ بہٕ چرچس منٛز خۄداے سُنٛد بجر؟ یہِ تہِ چھَنہٕ کتھ زِ تِمن چھُنہٕ کانٛہہ مسلہٕ۔ زانان چھَس، بہٕ تہِ ٲسٕس چرچ واجٮ۪ن صوٗرتہٕ ہٮ۪تھ ؤری وادن چرچ گژھان۔ خٲر، خۄداے سُنٛد بجر، شُکریہ یسوع، آمیٖن، آمیٖن، آمیٖن۔ تہٕ کارِ منٛز بِہِتھ ٲسٕس سٲرسٕے وقت ڈیوَس سۭتۍ ژُوان۔ زانان چھَس، سُہ کِتھ پٲٹھۍ چھُ کٲم کران۔ مےٚ ہیوٚچھ خۄدایَس نِش گژھُن۔ خۄداے، بہٕ چھَس ہٮ۪مت یژھان۔ بہٕ چھَس رژھ کھنٛڈ تعریٖف تہِ یژھان، یہِ چھِ ضروٗرت اَسہِ۔ بہٕ ہٮ۪مہٕ خۄدایَس نِش، سُہ تہِ دِمہٕ مےٚ تہِ خۄداے طریٖقہٕ یا کٲنٛسہِ اِنسان سٕنٛدِ دٔسۍ، یوٚتام مےٚ ڈیوَس منٛز کٲنٛسہِ بیٚیِس دوستَس نِش شابٲشی میٖج نہٕ، تہٕ بہٕ گٔیَس نہٕ ناراض تِمَن کینٛہہ۔ بہٕ ٲسٕس مسلہٕ بہتر بناوان۔ پنٕنۍ ضروٗرت پوٗرناوان خٲطرٕ پزِ نہٕ اَسہِ لوٗکَن کُن وٕچھُن، بلکہِ پزِ بس خۄدایَس کُن وٕچھُن، تہٕ خۄداے چھُ سانہِ ضروٗرت پوٗرناوان، تہٕ بہٕ تہٕ تس بجایہِ لوٗکَن نِش گژھنہٕ چھُ سُہ ناراض گژھان۔ تہٕ ییٚمہِ ہفتہٕ کِس ٲخرس تام چھُ کانٛہہ آزاد سپدن خٲطرٕ یوٗتاہ کٲفی، تُہۍ نیٖرِو گرٕ کُن تہٕ تُہنٛز مرضی سپدِ پوٗرٕ۔ کیٛازِکہِ تُہۍ چھِو کٲنٛسہِ ناراض، کیٛازِکہِ تُہۍ چھِو محسوٗس کرُن یژھان تہٕ لوٗکھ چھِنہٕ محسوٗس سپدن دِوان۔ پننہِ خوشی باپتھ بیٛاکھ ذِمہٕ دار ٹھہراوُن ترٛٲوِو، بہٕ خۄش روٗزِو۔ یوٗتاہ مُمکِن سپدِ خۄش روزُن ہیٚچھِو۔ آمیٖن۔ مگر خۄداے سٕنٛز رضامندی خٲطرٕ گٔے خۄداے سٕنٛز پیغمبر کٔنٛد۔ مگر خۄدایَن سوٗز اکھ فرشتہٕ تہٕ ییٚمۍ دروازٕ کھوٗل۔ زانان چھِو زِ دۄیہِ خٲرس سۭتۍ چھُ کینٛہہ تکلیٖف تہِ ربط آسان۔ خۄداے سٕنٛز خدمت گٲری منٛز چھُ کُنہِ کُنہِ ساتہٕ مُشکِل تہِ سپدان تہٕ صحیح نتیٖجہٕ چھُنہٕ میلان۔ زانان چھِو، شدرک، میشک تہٕ عبیدگونو ٲسۍ نار کۄنٛدِ منٛز۔ معاملہٕ اوس گۄڈَے گرم تہٕ تِمو کوٚر سجدٕ دِنہٕ نِش اِنکار۔ مُقدس کِتابہِ مُطٲبِق، بادشاہن ٲس ستھ گۄن زیادٕ گرم کۄنٛد تاپنٲومٕژ۔ مےٚ سۭتۍ کۭتیاہ لٹہِ چھُ مےٚ صحیح کرنہٕ وِزِ یہِ سپُدمُت؟ تۄہہِ اوسوٕ باسان زِ بہٕ پیٚمہٕ مُصیٖبتس منٛز؟ خٲر، یُتھ وقت یِنہٕ وقتہٕ کیٛاہ کٔرِو تُہۍ؟ تُہۍ چھِو خۄدایَس پٮ۪ٹھ بھروسہٕ کران زِ تسُنٛد اَتھٕ چھُ مےٚ پٮ۪ٹھ، سُہ سورُے زانان بنان چھُ زِ أسۍ تُہنٛدِ دٔسۍ کینٛہہ کرناوُن یژھان۔ امہِ برٛونٛہہ زِ تۄہہِ یہِ موقعہٕ دِنہٕ تمہِ خٲطرٕ، ییٚمِچ تۄہہِ ضروٗرت آسہِ، یقیٖن کٔرِو یا نہ کٔرِو، خۄداے چھُ کۄنٛدِ ہُنٛد استعمال سانہِ بیڑِ کھولنہٕ باپتھ کوٚرمُت۔ چیٖز چھِنہٕ آسٲنی سان بنان۔ خٲر، تُہنٛدِ عظیٖم ردِ عمل خٲطرٕ پٔزۍ پٲٹھۍ۔ چیٖز چھِنہٕ آسٲنی سان زانٛہہ تہِ بنان۔ تُہنٛدِ عظیٖم ردِ عملہٕ خٲطرٕ شُکریہ تُہُنٛد۔ بہٕ چھَسو شُکریہ کران تُہُنٛد وۄنۍ۔ تِم ٲسۍ کۄنٛدِ منٛز آزاد گٔمٕتۍ۔ تِم ٲسۍ دزوٕنۍ کۄنٛدِ منٛز، ییٚلہِ تِم بیڑیو نِش آزاد گٔے۔ میٛٲنۍ کتھ چھا بوزان کانٛہہ؟ تِم ٲسۍ نہٕ صوفس پٮ۪ٹھ لر ترٛٲوِتھ ڈونٹ کھٮ۪وان تہٕ ٹی وی وٕچھان۔ تِم ٲسۍ کۄنٛدِ منٛز آزاد سپٕدمٕتۍ۔ کۭتیاہ ؤرِیو پتہٕ آو مےٚ سمجھ زِ یِمن بہٕ پنُن دُشمن ٲسٕس سمجھان، تِم درٛاے میٲنۍ اصل دوست۔ خۄداے تھٲوِن تۄہہِ أنٛدۍ پٔکۍ پرٛٮ۪تھ ساتہٕ تِم لوٗکھ، یِم زن تُہنٛدِ منشا مُطٲبِق تۄہہِ سۭتۍ پیش یِن۔ کُنہِ ساتہٕ آسن تۄہہِ أنٛدۍ أنٛدۍ تِم لوٗکھ، یِم نہٕ تۄہہِ تیوٗت تُہنٛدِ منشا مُطٲبِق تۄہہِ سۭتۍ پیش یِن، زٕہٕنۍ یِن نہٕ تِم۔ خۄداے تھٲوِ نہٕ تۄہہِ أنٛدۍ پٔکۍ پرٛٮ۪تھ ساتہٕ تِم لوٗکھ، یِم زن تُہنٛدِ حساب پکن۔ کُنہِ ساتہٕ آسن تۄہہِ أنٛدۍ پٔکۍ تِتھۍ لوٗکھ، یِم نہٕ تۄہہِ تیوٗت عظیٖم مانن تہٕ تۄہہِ لگہِ پننہِ پزرُک پَے۔ اگر أسۍ ٲسۍتن کُنہِ تہِ دورس منٛز گُزران، سمجھُن گژھِ زِ خۄدایس آسہِ سانہِ انداز کھۄتہٕ تہِ زبر منصوٗبہٕ سانہِ خٲطرٕ۔ اَسہِ پزِ پنٕنۍ مسلن تہٕ زندگی منٛز خۄداے سٕنٛز مداخلت خٲطرٕ دُعا کرٕنۍ ہمیشہٕ۔ یتھ پوٗرٕ ہفتس دیُت اَسہِ خاص ظۄن تعلقات ٹھیٖک کرنس کُن۔ دراصل کرِ سٲنۍ منسٹری بۄدوارِ دۄہ سٲنۍ سارنٕے دوستن تہٕ مدد کرن والٮ۪ن خٲطرٕ دُعا۔ زانان چھِو، یوٚدوَے تۄہہِ پنُن کانٛہہ رشتہٕ دار آسہِ نہٕ تہٕ تۄہہِ چھُ کُنٮ۪ر باسان، یوٚدوَے تعلقات خراب آسن گٔمٕتۍ تہٕ تیٚلہِ چھِو تُہۍ دُکھی سپدان۔ أسۍ چھِ ضروٗرت تعلقاتن ہٕنٛز، مگر خیال چھُ تھاوُن زِ یِم گژھن صحت مند، ٹھیٖک تہٕ متوازن تعلقات آسٕنۍ، یۄس أزکہِ پٮ۪ٹھ تۄہہِ مدد کرِ۔ اَوٕ کِنۍ تُلِو ییٚمہِ پیشکشہِ ہُنٛد فٲیدٕ، لوٗکن سۭتۍ تعلقات سُدھارٕنۍ ہیٚچھِو۔ وۄنۍ نیرنو تۄہہِ دُہُک یہِ حصہٕ خۄش پٲٹھۍ۔ بہٕ چھَسو پٔزۍ پٲٹھۍ وَنان، تۄہہِ نیرنو دُہُک یہِ حصہٕ خۄش پٲٹھۍ تہٕ اَصٕل۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ یِکہٕ وٹہٕ فاقہٕ ہتٮ۪ن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔